دِل شانِ نبوت چھُ پیاران، جبرائیل شانِ نبوت۔ برس تل چون دربار یا محمد، برس تل چون دربار یا محمد۔ لمعت الانوار۔ ناپیو یہِ زیادَے، منور گوٚو یہِ لباس یُس لوگ حضرت فاطمہ زہرا۔ یِم گٔے حیران، یِم یہودی مستورات، یہودی لڑکی گٔے حیران، یِم آیہِ سارے أنٛدۍ أنٛدۍ۔ یِمن تہِ اوس ناپان پنُن لباس، مگر حضرت زہرا ییٚلہِ ژایہِ کمرس منٛز، یہِ سورُے کمرٕ گوٚو اتہِ منور۔ کمہِ سۭتۍ؟ امہِ لباس کہِ نوٗرٕ سۭتۍ۔ یِم آیہِ أنٛدۍ أنٛدۍ یِم موجود آلو آلو۔ فقالت النساء من أين لك هذا فاطمة؟ فاطمہ، یہِ کتہِ آو؟ یِتھ کٔنۍ حضرت مریمس فرمو علیہا السلامس پنٕنۍ ماسوِ صٲبن، حضرت زکریاہن، یا مریم أنى لك هذا۔ یہِ مٮ۪وٕ کیُتھ؟ ستن کمرن منٛزٕے ژٕ بنٛد۔ یِتھے کٔنۍ کوٚر یِہوٚے سوال یِمو یہوٗدیو، یہوٗدی مستوراتو کس؟ فاطمہ زہراہس۔ من أين لك هذا يا فاطمة؟ فاطمہ، یہِ کتہِ آو یہِ لباس؟ امہِ فرمونکھ، فقلن من أبي محمد، میون یہِ پنٕنۍ مٲلۍ حضرت محمد۔ صلی اللہ علیہ وسلم۔ فرمونس، من أين لأبيك؟ چٲنۍ مٲلۍ کتہِ اوٚن یہِ؟ صلی اللہ علیہ وسلم۔ امہِ فرمو یِمن، قالت من جبرائيل۔ یہِ اوٚن اَسہِ جبریل امیٖنن۔ مےٚ فرمو پنٕنۍ بابن نبی برحق، یِہو چھُ اوٚنمُت لباس جنتہٕ پٮ۪ٹھٕ۔ جبریل امیٖنن۔ یِمو کوٚرُس عرض، من أين جبرائيل؟ جبریل امیٖنن کتہِ اوٚن یہِ؟ امہِ فرمونکھ، هذا من الجنة۔ مےٚ فرمو پنٕنۍ بابن نبی برحق صلی اللہ علیہ وسلم، یہِ اوٚن جبریل امیٖنن بحکمِ خدا جنتہٕ پٮ۪ٹھ۔ ییٚلہِ یِمو وُچھ، یِمن گوٚو یوٗت یقیٖن، یِم اتٮ۪تھ آسہٕ أنٛدۍ أنٛدۍ، آسہٕ واریاہ، مگر أنٛدۍ أنٛدۍ یِم آسہٕ، یِمن سٮ۪ٹھاہ محبت اوس فاطمہ زہرا سُنٛد ازلے۔ یِمو اصلی دعوت کٔر، یِمو دیُت آلو، نشهد أن لا إله إلا الله وأن محمدا رسول الله۔ أسۍ چھِ گوٲہی دِوان، کانٛہہ معبوٗد چھُنہٕ سوائے حضرت اللہ، بیٚیہِ چھُ تس سٕنٛدِ طرفہٕ اللہ تعالیٰ سُنٛد رسول، اللہ تعالیٰ سُنٛد پیغمبر حضرت محمد۔ صلی اللہ علیہ وسلم۔ روایتن منٛز چھُ آمُت، امام جوزی کران بیان، فقلنا نشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله صلى الله عليه وعلى آله وصحبه أجمعين۔ روایتن منٛز چھُ آمُت، اتٮ۪تھ آسہٕ یِم 21 زیادٕ۔ کیٛاہ آسہٕ؟ 21۔ ییٚلہِ یِم وۄنۍ پننٮ۪ن پننٮ۪ن گرن منٛز گٔے، یِم اتہِ آسہٕ بسان، تِم روٗد أتھۍ۔ یِمو ییٚلہِ ایمان تہٕ پژھ کٔر خداوندِ کریم سٕنٛدِس یکتا آسنس، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم برگزیدٕ پیغمبر آسنس، ییٚلہِ یِم گرٕ گٔے، یِمو کٔرۍ یِم واقعات پننٮ۪ن خاوندن برونٛٹھ کنہِ پیش۔ کمن کوٚرُکھ بیان؟ یِم واقعات کٔرۍ یِمو، حضرت زہرا سُنٛد واقعہ کوٚر یِمو بیان کمن؟ پننٮ۪ن خاندن۔ امہِ پتہٕ فرمووُکھ یِمو یہوٗدی خاندارنیو، فرمووُکھ، اگر تُہۍ تہِ کٔرِو پژھ أکِس خدایس، بیٚیہِ زٲنِوُن پننہِ خٲطرٕ سید الانبیاء حضرت محمد، تیٚلہِ چھُ تۄہہِ سۭتۍ اَسہِ رشتہٕ برابر۔ اگر تُہۍ اتھ انکار کٔرِو، تُہۍ الگ، أسۍ الگ۔ یہِ کوٚر یِمو پننیو خاوندن سۭتۍ یہِ وعدٕ۔ روایتن منٛز چھُ آمُت، فمن أسلم زوجها استمرت معه۔ ییٚمۍ ییٚمۍ خاوندن یہودی ایمان اوٚن، پژھ کٔرٕن، أتی کوٚرُن سفر، اعلان کوٚرُن، وۄنۍ گژھٕ بہٕ در خدمتِ نبی۔ صلی اللہ۔ تٔمِس روٗد یہِ خاندارِنۍ برابر۔ ییٚمِس بدنصیٖبس، وإلا تزوجت غیرہ، ییٚمِس نہٕ اوس نصیٖبس، تٔمِس گٔے خاندارِنۍ الگ، تٔمۍ کوٚر مُسلمانن سۭتۍ خاندر۔ یہِ چھُ نزاکت، یہِ چھُ شوٗب، یہِ چھُ عنایت، یہِ چھُ شان، یہِ چھُ برکت حضرت فاطمہ زہرا علیہا السلامن ہُنٛد۔ جگر گوشے حضرت رسول خدا۔ یہِ چھُ طریٖقہٕ 6 رٮ۪تھ پتہٕ پیغمبر خدایس صلی اللہ علیہ وسلمن پتہٕ 6 رٮ۪تۍ سپُد انتقال پُرملال۔ اوس امہِ دۄہ ماہِ رمضان 3 تاریخ۔ ؤنِو۔ 3 تاریخ۔ کیٛاہ چھُ شانِ حضرت فاطمہ زہرا؟ بوٗزُو کہِ حضرت مریم سُنٛد یوٗت بجر، ییٖژ ولایت تس خداین بخشمٕژ، توتہِ چھےٚ تس تہِ سردار حضرت فاطمہ زہرا۔ حضرت مریمس چھُ اکُے شان کہِ سۄ چھےٚ حضرت عیسیٰ سٕنٛز والدہ محترمہ، بیٚیہِ طرفہٕ چھےٚ سۄ ولی۔ مریم از یک نسبت عیسیٰ عزیز، مریم از یک نسبت عیسیٰ عزیز، از سر نسبت حضرت زہرا عزیز۔ اگر یہِ گۄڈٕنِچ نسبت چھِ بٔڑ نسبت حضرت مریمس، یہِ چھےٚ موج کس؟ حضرت عیسیٰ۔ پیغمبرس حضرت عیسیٰ۔ مگر سُہ چھُ آخرس مقتدی رسول خدایس۔ صلی اللہ۔ نور چشم رحمۃ للعالمین۔ حضرت مریم چھےٚ نور چشم حضرت محمد رسول اللہ۔ حضرت فاطمہ زہرا چھےٚ جگر گوشے نور چشم محمد رسول اللہ۔ گوٚو حضرت مریمس اگر شان چھےٚ، سۄ چھےٚ حضرت عیسیٰ سٕنٛز والدہ محترمہ۔ مگر ییٚتہِ چھُ فاطمہ زہرا سٕنٛز شان، سۄ چھےٚ نبی آخر الزمان۔ صلی اللہ۔ یس نبیس چھُ مقتدی حضرت عیسیٰ۔ یس عیسیٰ ہس متعلق فرموو پانہٕ سٲنۍ نبیَن کہِ صلی اللہ۔ حضرت عیسیٰ ہن تہِ کوٚر تمنا، اے کاش بہٕ آسہٕ ہا داغدار محمد مصطفیٰ۔ صلی اللہ۔ اللہ تعالیٰ ہن فرمووُس، اے عیسیٰ، مٲدانِ محشرس منٛز آسہِ چٲنۍ حالت، ژٕ آسکھ مقتدی محمد رسول اللہ۔ ژٕ آسکھ اُمتیو منٛز اکھ اُمتی، تس پیغمبرس یس نامِ مبارک چھُ حضرت محمد۔ صلی اللہ علیہ وسلم۔ مریم از یک نسبت عیسیٰ عزیز، از سر نسبت زہرا عزیز۔ نور چشم رحمۃ للعالمین۔ نور چشم رحمۃ للعالمین۔ آ امام اولین و آخرین۔ سانہِ اولین و آخرینن ہُنٛد امام۔ تتھ منٛز آو حضرت عیسیٰ تہِ، حضرت ابراہیم تہِ، ساری ولین ہُنٛد، نبیَن ہُنٛد امام حضرت محمد۔ صلی اللہ۔ آ امام اولین و آخرین۔ سانہِ مستوراتن منٛز چھِ واریاہ شان حضرت فاطمہ زہراس۔ یہِ بوٗزُو تہجدُک۔ امہات المومنینو منٛز، ازواج مطہراتو منٛز، بناتو مکرماتو منٛز، یعنی بنات مکرمات، یِم لڑکی چھِ پیغمبر خدایس۔ صلی اللہ۔ بیٚیہِ ازواج مطہرات، تِم مستورات، یِمن نکاح چھُ با حضرت محمد۔ صلی اللہ۔ تِمن منٛز، یِم چھِ تِم دُنیاہس منٛز یِمو بغٲر، یِمن منٛز نہٕ کٲنٛسہِ یہِ صفت اللہ تعالیٰ ہن کوٚرمُت عطا آخرس پٮ۪ٹھ کہِ حضرت فاطمہ زہرا ہن دیُت انتقال وِزِ پنُن غسل پانے۔ کیٛاہ دیُتُن؟ پنُن غسل پانے۔ روایت، اتھ چھِ زٕے روایت۔ اکھ روایت چھِ حضرت اسماء بنت عمیس رضی اللہ تعالیٰ عنہا۔ یہِ ٲس یِہوٚے فرماوان، مےٚ تہٕ حضرت علی مرتضیٰ ہن دیُت غسل فاطمہ زہراہس۔ یعنی مےٚ دیُت غسل انتظام تہٕ آب اوس انان کُس صاحب؟ حضرت علی مرتضیٰ شاہِ ولایت۔ یہِ گٔے اکھ روایت۔ بیٛاکھ روایت چھِ یہِ کہِ یتھ روایت کران حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، یِہوٚے مستورات فرماوان، بہٕ ٲسٕس حضرت فاطمہ زہراہس نِش یِوان گژھان۔ امہِ پتہٕ دۄہا کہِ فرمو مےٚ فاطمہ زہراہن، اے موجی، یۄس بٔڑ مستورات ام سلمہ، تلو ژٕ کر آبُک انتظام۔ مےٚ کوٚر آبُک انتظام۔ ییٚلہِ مےٚ کوٚر، مےٚ کوٚر عرض، تۄہہِ کیٛاہ حض کرُن؟ فرمووُم، بہٕ کرٕ غسل۔ فرماوان ام سلمہ، یوٗت غسلس لوٚگ یوٗت وقت، یوٗت وقت نہٕ غسلس زانٛہہ لگان اوس فاطمہ زہراہس۔ احسن التغسل، اصل پٲٹھۍ کوٚر أمۍ غسل۔ امہِ پتہٕ فرمونم، تلو مےٚ دِ پلو، مےٚ چھِ تھٲومٕتۍ، ہوونم اشارٕ، یِم پلو ٲسۍ نہٕ اوٚتانۍ وُنہِ لٲگمٕتۍ حضرت زہراہن زیادٕ کینٛہہ، یِمے لٲگمٕتۍ ٲسِن، زیادٕ ٲسۍ نہٕ استعمال گٔمٕتۍ کینٛہہ، یِمے پِلنٲے مےٚ، یِمے لٲگۍ حضرت فاطمہ زہرا۔ نٮ۪بر درٛایہِ، امہِ پتہٕ فرمونم، تلو چارپاے تھاو ژٕ کمرس منٛز منٛزس۔ مےٚ تھٲو چارپاے منٛزس، امہِ پتہٕ کھٔژ اتھ چارپایہِ پٮ۪ٹھ حضرت فاطمہ زہرا۔ ییٚلہِ یہِ پٮ۪ٹھ کھٔژ اتھ، امہِ پتہٕ دیُتُن ڈاپھ، ترٛووُن ڈاپھ۔ واضطجعت واستقبلت قبلۃ۔ امہِ پتہٕ کوٚرُن رویہِ مُبارک قبلس کُن، یعنی چارپاے آیہِ پھِرناونہٕ قبلس کُن۔ وضعت یدہا علی خدہا، ترٛووُن دستہِ مُبارک، تھووُن پننِس رویہِ مُبارکس تل۔ اتی دیُتُن مےٚ آلو، یا اماں انی مقبوضۃ الآن۔ موجی، ہتو اُمہِ سلمہ، بہٕ ہاو درٛایسے وۄنۍ۔ وقد طہرت فلا یکشفنی احد۔ مےٚ ہاو دیُتُے پانس غسل۔ یہِ پاکی گژھِ آسٕنۍ میتس، تہِ کوٚر مےٚ برابر۔ وۄنۍ یی نہٕ مےٚ پلون اتھٕ لاگی کانٛہہ۔ سبحان اللہ۔ فرماوان اُمہِ سلمہ رضی اللہ تعالیٰ عنہا، فقبضت، کینٛہہ لمحات گٔے، فاطمہ زہراہن کوٚر انتقال۔ قالت اسماء، اُمہِ سلمہ فرماوان، امہِ دۄہ ٲس حضرت علی بن ابی طالب، یِم ٲسۍ نہٕ اتہِ کینٛہہ۔ یِم ٲسۍ بازر درٛامٕتۍ۔ ییٚلہِ حضرت علی مرتضیٰ آیہِ اورٕ، فاخبرتہ، مےٚ کوٚر یِمن سورُے واقعہ بیان، یِمن لمحاتن منٛز، یِمن کینٛہہ لمحاتن منٛز یہِ واقعہ سپُد۔ مےٚ کوٚر عرض، شاہِ ولایتن چھُنہٕ پتہٕ لباسس اتھٕ لوگمُت کینٛہہ، یعنی کرنہٕ کہِ لحاظہٕ، الگ جدا کرنہٕ کہِ لحاظہٕ۔ یہِ چھُ شان حضرت فاطمہ زہرا۔ زیادٕ چھُ أتھۍ پٮ۪ٹھ اتفاق علماء کرامن کہِ فاطمہ زہرا دیُت پنُن غسل پانے۔ امام احمد ابن حنبلن تہِ کٔر روایت، واریاہ صاحبن۔ یِتھے کٔنۍ چھُ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ تہِ أتھۍ سۭتۍ کہِ فاطمہ زہراہن دیُت پنُن غسل پانے۔ اکھ روایت، بیاکھ روایت، اگر ہسا کینٛژھو صاحبو دوٚپ، نسا اسماء بنت عمیسے فرماوان، تیٚلہِ ہسا چھُ بیاکھ روایت کہِ اسماء بنت عمیسنٕے دیُت غسل فاطمہ زہراہس، سۄ گٔے ابو بکر صدیقس خاندارِنۍ۔ تمہِ دیُت غسل۔ شاہِ ولایتن دیُت نہٕ غسل کینٛہہ دۄنوٕنی صوٗرتن منٛز، نہ ہُس حدیث مبارکس منٛز، نہ یتھ اُمہِ سلمہ سٕنٛدِس، نہ اسماء بنت عمیس سٕنٛدِس روایتس منٛز، نہ اُمہِ سلمہ سٕنٛدِس روایتس منٛز۔ اس لیے گوٚو اتھ پٮ۪ٹھ اتفاق، حضرت علی مرتضیٰ ہن چھُنہٕ غسل دیُتمُت حضرت فاطمہ زہراہس کینٛہہ۔ یا چھُ دیُتمُت، اگر ہۄ روایت مانو، تیٚلہِ چھُ اسماء بنت عمیسنٕے دیُتمُت۔ مگر متفق یتھ پٮ۪ٹھ گوٚو یہِ کہِ حضرت فاطمہ زہرا سٕنٛدِس شانس متعلق ییٚلہِ پرو، ییٖژ عظمت، تمہِ دیُت پنُن غسل پانے۔ کیٛاہ چھُ شان حضرت فاطمہ زہرا؟ تِکیٛازِ خاوند ہیٚکہِ نہٕ دِتھ مستوراتہِ غسل، خاوند ہیٚکہِ نہٕ کتنی دِتھ۔ مستوراتہِ ہُنٛد فقہ، فقہ حنفیہ، دِتھ پننہِ مستوراتہِ غسل۔ کیٛازِ انتقال سپُد، نکاح مۄکلیو۔ خاندارِنۍ ہیٚکہِ دِتھ پننِس خاوندس، یوٚتان أمِس عدت چھُ، توٚتان چھُ أمِس زوجیت برابر، توٚتان چھُ أمِس خاندارِنۍ برابر۔ اوے تہِ فرمو ابو بکر صدیقن رضی اللہ تعالیٰ عنہ، اسماء بنت عمیسس رضی اللہ تعالیٰ عنہاس، کہ اگر بہٕ انتقال سپُد مےٚ، مےٚ دیٖزِ غسل ژٕے۔ مےٚ دیٖزِ غسل ژٕے۔ کس فرمووُکھ؟ خاندارِ۔ کیٛازِ أمِس ژھیوٚن نہٕ نکاح توٚتانۍ، خاندارنہِ ژھیوٚن نہٕ نکاح توٚتانۍ خاندارس مٔرِتھ، یوٚتانۍ نہٕ أمِس عدت مۄکلہِ۔ یوٚتانۍ نہٕ أمِس عدت مۄکلہِ۔ عدت چھُ برابر، خاندارِنۍ چھِ برابر۔ ہُمِس چھُنہٕ عدت کِہیٖنۍ مردس، ہُمِس گوٚو انتقال، ہۄ مۄکلے۔ تٔمِس چھُنہٕ کانٛہہ حق أمۍ سُنٛد تن وٕچھنس۔ یی چھُ فقہ امام اعظم، امام ابو حنیفہ۔ یی چھُ فقہ امام سفیان ثوری، امام بخاریس استاد، امام بخاریس مرشد، سُہ گوٚو امام سفیان ثوری۔ یی چھُ امام طحاوی، یی چھُ یِمو بدرالدین عینی، یِمو ساری، یِمو عالمو، یِمو بزرگو، سابقون اولون بزرگو، یِمو کوٚر أتھۍ پٮ۪ٹھ اتفاق، خاندار نسا دِیہِ نہٕ مستوراتہِ پننہِ خاندارنہِ غسل کینٛہہ۔ یہِ نسا دیُت نہٕ حضرت علیَن، چھُنہٕ دیُتمُت غسل۔ یا چھُ حضرت علیَن کوٚرمُت انتظام آب اننُک، باقین چیٖزن ہُنٛد۔ غسل دیُت اسماء بنت عمیسن۔ نتہٕ دیُت، ییٚلہِ شان وٕچھو، یہِ تہِ چھِ رٮ۪وایتن منٛز بٔڑ رٮ۪وایت۔ حضرت فاطمہ زہراہن دیُت پنُن غسل پانے۔ کیٛاہ چھُ شانِ حضرت فاطمہ الزہرا؟ درود شریف، صلی اللہ علیہ۔